مبارک ہو شہِ ہر دو سرا تشریف لے آئے، مبارک ہو محمد مصطفیٰ تشریف لے آئے۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم۔ برونٛٹھ ؤنِتھ، ییٚلہِ سُہ میٲنِس دربارس اندر واتہِ، بے تحاشا پٲٹھۍ نیٖزیو تٔمِس گردن تُلِتھ تہٕ دربارسٕے اندر کٔرۍزیون قتل۔ حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ آے جاہ و جلال سان، جاہ و حشمت سان منصور سٕنٛدِس دربارس اندر تہٕ محلس اندر ووت۔ منصور چھُ برتخت بِہِتھ۔ امام جعفر صادق چھُ اتھ جلالس اندر تہٕ جمالس اندر پکان کہِ منصورس ییٚلہِ نظر پیٚیہِ دروازٕ اژان اژٲنی، یہِ گوٚو پننہِ تختہٕ پٮ۪ٹھ تھوٚد ؤتھِتھ استقبالس درٛاو۔ استقبال کوٚرُن حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ۔ بیہنٲیِن بڑٕ عزت و احترام سان۔ عزت و احترام سان بیہنٲیِتھ کوٚرُن یِمن سۭتۍ تکلم بڑٕ خوش خلقی سان۔ خوش خلقی سان تکلم کرنہٕ پتہٕ کٔرِن روانہٕ، فرمووُکھ، حضرت، تۄہہِ ما چھِ مےٚ نِش کانٛہہ ضروٗرت؟ وقتٕکہِ خلیفہ ضروٗرت چھِ یِتی کہِ میانٮ۪ن مشغولیاتن، دینی مشغولیاتن منٛز ٲسۍزیو نہٕ غافل اندٲزی میون دِتھ وقت میون ضایع کران کینٛہہ۔ میون وقت چھُ وقف خدایس تہٕ خداے سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِ دیٖن خٲطرٕ۔ یُس تٔمۍ دربارس اندر بُلاوس، یہِ وقت کوٚر مےٚ ضایع خدمت خلق اللہ کرنہٕ نِش، خدمت دیٖن کرنہٕ نِش۔ چٲنِس دربارس سُم چھنہٕ مےٚ فرصت کینٛہہ۔ بہرحال، بڑٕ عزت سان کوٚرُن رخصت۔ ییٚلہِ رخصت سپُد، حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ منصورس پرٛژھ پننیو وزیرو، نہ حض، تۄہہِ منصوٗبہٕ بنوو أمۍ سٕنٛدِ قتل کرنُک، ییٚلہِ ژاو تہٕ تُہۍ ؤتھِو پننہِ امہِ کُرسی پٮ۪ٹھ تھوٚد، استقبال کوٚروٕ، آو بھگت کوٚروٕ، احترام کوٚروٕ، پنُن منصوٗبے بدلاونووٕ۔ فرمونکھ، یہِ کرنہٕ خٲطرٕ گوس بہٕ مجبوٗر۔ کیازِ ییٚلہِ یہِ دروازٕ ژاو، مےٚ وُچھ غٲبی أمِس دٔچھنہِ سایڈٕ اکھ ازدہا پکان، یُس ٲس اوس کھوٗلِتھ اور مےٚ ٲس ندا یِوان۔ اگر امام جعفر صادقس کُن اوٚڑ آسہِ یہِ غلط أچھ تُجِتھ، ژٕ کھٮ۪متھ بہٕ وٕنۍ۔ یہِ اوس قہرِ خدا، یہِ اوس کشف، یہِ اوس جلال و جمال، یہِ اوس مقام حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ۔ یُس کھوژِ ذاتس، تس کھوژِ عالم، پتہٕ گوٚو نہٕ جِن تہِ انسان۔ یِمن اوس یُتھ جلال، تِہنٛدِ جلالُک رعب، دبدب پیوٚو منصور سٕنٛدِس دربارس پٮ۪ٹھ یہِ کہِ منصورن منصوٗبہٕ کٔرِتھ تہِ ہیوٚکُن نہٕ قتل کٔرِتھ، شہیٖد کٔرِتھ حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ۔ حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ ٲسۍ صاحب کرامات۔ یِم ٲسۍ صاحب کرامات ربن بنٲومٕتۍ۔ یِم ٲسۍ مقرب دربار گاہ حضرت اللہ جل شانہ جل ذکرہ۔ یِم ٲسۍ ماموٗر آمٕتۍ کرنہٕ خدمت دیٖن تہٕ معرفت بٲگراونہٕ خٲطرٕ۔ یِہنٛدِس قلبس اندر اوس معجزن نوٗرِ ولایت سیٖنہٕ بہ سیٖنہٕ پٔکِتھ ووتمُت۔ اور یِہوٚے نوٗرِ معرفت، نوٗرِ ولایت ٲسۍ یِم بٲگراوان خلق اللہس۔ صاحب کشف و کرامات ٲسۍ حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ۔ یوٗتاہ اوس صاحب کشف و کرامات کہ علامہ ابن جوزی رحمۃ اللہ علیہ چھُ محدث۔ حضرت علامہ ابن جوزی رحمۃ اللہ علیہ چھُ محدث، چھُ اکھ کتاب لیکھان یتھ ناو چھُ صفوۃ الصفوہ۔ اتھ اندر چھُ لیث بن ثابت رضی اللہ تعالیٰ عنہ روایت کران کہ أسۍ ٲسۍ گٔمٕتۍ حج بیت اللہ کرنہٕ باپتھ۔ حج بیت اللہ ییٚلہِ مۄکلوو کٔرِتھ، مکہ المکرمہ کِس اتھ مدینہ منورہس اندر وٲتۍ، أکِس پہاڑی پٮ۪ٹھ کھٔتۍ۔ اتھ پہاڑی پٮ۪ٹھ وُچھ اکھ شخص اکھ عبادت کران، ریاضت کران، منٛگہٕ منٛگ کران، ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ خدائے ذوالجلالس کُن اوس اتھٕ پھٲلٲوِتھ تٔمِس دعا منٛگان۔ یُتھُے أمۍ دعا مۄکلوو مٔنٛگِتھ، اَسہِ وُچھ یہِ دعا منٛگان حضرتِ یہِ اجنبی شخصا، زانون نہٕ اوٚتانۍ کینٛہہ۔ اہنٛدِس دعاہس بیوٗٹھُس بہٕ تہِ آمیٖن کرنہٕ خٲطرٕ، یہِ چھُ دعا منٛگان، بہٕ چھُس آمیٖن کران۔ دعا مۄکلووُکھ مٔنٛگِتھ، آمیٖن مۄکلووُکھ کٔرِتھ۔ از غیبی چھُ آسمان وسان، دَچھِ ترٛوٚنۍ اور یِم چھِ دستارخانس أہنٛدِس پٮ۪ٹھ بیہان۔ سبحان اللہ۔ فرمان، بہٕ گوس نکھے، عرض کوٚرُم، حضرت، تُہنٛدِس یَتھ دستارخانس چھُس بہٕ تہِ شریٖک۔ کِتھ چھُکھ ژٕ شریٖک سٲنِس دستارخانس؟ حضرت، تُہۍ ٲسِو دعا کران، بہٕ اوسُس دعاہس تُہنٛدِس آمیٖن کران۔ ہسا وَلہٕ کر ژٕ تناوُل۔ یِم تناوُل کران، فرمان، مےٚ چھَنہٕ دُنیاہس پٮ۪ٹھ اوٚتام یِژھ دَچھ مٔدٕر تہٕ میٖٹھ وٕچھمٕژ کینٛہہ۔ یہِ ٲس نہٕ دُنیہٕچ دَچھ کینٛہہ، یہِ ٲس بے موسم دَچھ۔ تَمہِ ساتہٕ ٲس یہِ دَچھ، ییٚمہِ ساتہٕ دَچھَن ہُنٛد موسم اوس کِہیٖنۍ۔ یِم ٲسۍ صاحبِ کرامات، یِمن اوس صاحبِ کراماتن پٮ۪ٹھ فٲیض حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ۔ کہ حج بیت اللہ چھِ گژھان، یِہنٛدِس سوانحس اندر چھُ درٕج، حج بیت اللہ چھِ گژھان حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ پننٮ۪ن معتقدن تہٕ مریدینن تہٕ ساتھین ہٕنٛز اکھ جماعت اکھ چھِ سۭتۍ۔ مکۃ المکرمہ چھِ وتہِ چھِ پکان آسان۔ أکِس جایہِ وٲتۍ پڑاو دِتُکھ، اَتٮ۪ن اوس ہوٚکھمُت خٔزٕر کُلٮ۪ن ہُنٛد اکھ جُنڈا۔ ہوٚکھمٕتۍ خٔزٕر کُلۍ ٲسۍ أتی، دِتُکھ پڑاو۔ یِمن خٔزٕر کُلٮ۪ن کُن کوٚرُکھ نظر، فرمووُکھ، کاش یِمن آسہِ ہا مٮ۪وٕ، أسۍ کرہاو تناوُل۔ اَمہِ پتہٕ ؤتھۍ تھوٚد۔ پنٕنۍ رفیق تہٕ شفیق ییٚلہِ فاقے وٕچھِکھ، یِمن خٔزٕر کُلٮ۪ن فرمووُکھ، دِیِو نا مٮ۪وٕ پننٮ۪ن یِمن سٲتھین، یِم تۄہہِ تلہٕ کنہِ چھِ ییٚتٮ۪ن بیٖٹھمٕتۍ یتھ باغس اندر۔ یِہنٛدِ یُتھُے ونُن، خٔزٕر کُلٮ۪ن پیوٚو اَمی ساتہٕ سبزار اور یِمن پیٚیہِ مٮ۪وٕ۔ سبحان اللہ۔ خٔزٕر پیٚیہِ، یِہنٛدۍ سٲتھی چھِ کھٮ۪وان۔ اَتہِ اوس عربی اکھ، دیہٲتی علاقس منٛز ٲسۍ یِم پکان، سفر کران۔ یہِ اوس وٕچھان یہِ واقعہ یِہُنٛد، یہِ آو نکھٕ، عرض کوٚرُن، حضرت، تۄہہِ کیٛاہ جادو کوٚروٕ یِمن خٔزٕر کُلٮ۪ن؟ خبر ٲسٕس نہٕ کینٛہہ یِم کم چھِ۔ حضرت، تۄہہِ کیٛاہ منتر کوٚروٕ یِمن جادو کُلٮ۪ن؟ فرموونکھ، مےٚ کوٚر نہ یِمن جادو، نہ کوٚرُم منتر، نہ چھُس بہٕ سحر زانان۔ بہٕ چھُس تی زانان، یہِ زانان اوس میون جدِ امجد جناب سرور کائنات صلی اللہ علیہ وسلم۔ أسۍ چھِ دعا منٛگان، خدایہِ سٕنٛدِ حُکمہٕ سۭتۍ چھُ پتہٕ دٔدمٕتٮ۪ن باغن تہِ یِوان بہار۔ اگر ژےٚ شک آسی سٲنِس دعاہس پٮ۪ٹھ، چانہِ خٲطرٕ کرٕ بہٕ دعا، ژےٚ بنی وُنۍ ہوٗن۔ یہِ عرب اوس بڑٕ گُستاخ، فرمونس، تَلہٕ حض کوٗتاہ چھُے طاقت؟ یِمو کوٚر دعا، یوٗت ٲسۍ مستجاب الدعا، أمِس عربس چھُ ہوٗن بنان۔ ییٚلہِ ہوٗن بنیوس، یہِ گوٚو گرٕ کُن دوان دوان، پنٕنۍ سٲتھی تُلِن حضرت امام جعفر صادقو۔ فرموس، أمِس گٔژھِو گرٕ تام، یہِ وٕچھِو کتہِ چھُ بسان۔ یہِ ووت گرٕ، گرِ چھُ وٕچھان پننٮ۪ن بٲژن ہٮ۪وان مُشُک، یِمو ژھُن کٔڑِتھ۔ واپس آو دوان تہٕ دوران حضرت امام جعفر صادقو کوٚرُکھ دعا، یہِ بنیو بیٚیہِ انسان۔ یِم ٲسۍ صاحب کشف، صاحب کرامات، حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ۔ یہِ اوس یِمن مقام قربیتُک، تقربُک۔ یِم ٲسۍ مستجاب دعا بنٲومٕتۍ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ یُس دعا کران، تتھ دعاہس ٲسۍ قبولیت تھاوان ذاتِ پاکہِ حضرت اللہ۔ مگر ندامتُک عالم اوس یہِ، اکہِ دۄہ ٲسۍ أکِس میدانس اندر شہجار کران۔ اکھ مسافر اوس بِہِتھ، أمِس رٲو رۄپیہِ ٹھیٖل۔ کیٛاہ رٲوٕس؟ رۄپیہِ ٹھیٖل رٲوٕس۔ أمۍ چھٲو ژوٗر حضرت امام جعفر صادق صٲبس۔ فرمونس، میٲنۍ رۄپیہِ ٹھیٖل نیٖوٕ تۄہہِ۔ حضرت امام جعفر صادق صٲبن کھوٚت نہٕ خشم کینٛہہ، جلال کینٛہہ، بڑٕ جمالس اندر چھِ۔ کوٗتاہ اوس یہِ یتھ ٹھیلہِ اندر؟ فرموس، 2000 دینار ٲسۍ۔ وَلہٕ مےٚ سۭتۍ۔ نیوٗن گرٕ، 2000 دینار کٔرنس حوالہٕ۔ ہُہ درٛاو۔ ییٚلہِ درٛاو نٮ۪بر، پننِس پڑاوس پٮ۪ٹھ ووت، أمۍ وُچھ یہِ پڑاوس پٮ۪ٹھ پکان پکان وتہِ أکِس جایہِ، أہنٛز یہِ رۄپیہِ ٹھیٖل أتنَن سۭتۍ۔ یہِ گوٚو بڑٕ نٲدِم۔ یِم تہِ ٲسۍ بڑٕ امانت دار آسان، یا دوان تہٕ دوران در خدمت حضرت امام جعفر صادق واپس۔ عرض کوٚرُن، حضرت، مےٚ حض لٲجوٕ تۄہہِ تہمت ژوٗر کرنٕچ۔ سۄ ٲس وتہِ پٮ۪ٹھ پیٚمٕژ أکِس جایہِ، سۄ رۄپیہِ ٹھیٖلۍ مےٚ لٔب پنٕنۍ۔ تُہۍ رٔٹِو پنٕنۍ یِم 2000 دینار واپس۔ فرمونس، یُس أسۍ چیٖز خۄداے سٕنٛزِ وتہِ منٛز دِوان چھِ، یہِ چھِنہٕ پتہٕ واپس رٹان۔ یہِ اوس ندامتُک عالم۔ یہِ اوس جاہ و جلال، جاہ و حشمت، صاحب کرامت آسنہٕ باوجوٗد تہِ اوس ندامتُک عالم یہِ کہِ ژوٗرِ ہٕنٛز تہمت لگاون وٲلِس تہِ ووٚنُکھ نہٕ یورٕ واپس۔ ہُہ گوٚو شرمسار۔ پتہٕ ییٚلہِ نیٚبرٕ بوٗزُن، یِمن چھِ ونان امام جعفر صادق، یِم پیٚیہِ پایَن، حضرت، مےٚ حض گٔے گُستٲخی، مےٚ دیٖزیو معٲفی۔ فرمونس، پرواے چھُنہٕ کینٛہہ۔ مےٚ کوٚرُے تَمے ساتہٕ معاف، ییٚمہِ ساتہٕ ژٕ میانہِ گرِ درٛایوکھ۔ مےٚ چھُنہٕ دِلس منٛز تھوٚومُت کینٛہہ۔ یہِ اوس مقام ندامتُک۔ نتہٕ تُلہِ ہا پننٮ۪ن سٲتھین، تفتیشا کرنایہِ ہا، کیٚنٛہہ لٔگۍ مےٚ ژوٗرِ ہٕنٛز تہمت۔ مگر نہ، ندامتُک عالم چھُ یہِ آسان کہِ یِمو کٔر ژھۄپہٕ، کِہیٖنۍ ووٚنہَکھ نہٕ واپس۔ یہِ اوس عالمِ ندامت، یہِ اوس عالمِ تواضع۔ یہِ عالمِ تواضع اوس یِمو ہیوٚچھمُت پننِس بابہٕ صٲب حضرت امام محمد باقر رحمۃ اللہ علیہ۔ اَمے چھِ حضرت امام اعظم امام ابو حنیفہ رحمۃ اللہ علیہ اَکہِ دۄہ آسان حضرت امام جعفر صادق صٲبنہِ مجلس منٛز بِہِتھ۔ حضرت امام جعفر صادق صٲبن کوٚر سوال امام اعظم صٲبس۔ کیٛاہ کوٚرُکھ؟ سوال۔ سوال کوٚرُکھ امام اعظم صٲبس۔ فرمووُس، وَن سا، دٲنِشمند کُس چھُ؟ ژےٚ نزدیٖک کُس چھُ دٲنِشمند؟ حضرت امام اعظم صٲب رحمۃ اللہ علیہ دیُت جواب، فرمووُکھ، حضرت، دٲنِشمند چھُ سُہ یُس بھلٲیی منٛز تہٕ بُرٲیی منٛز ہیٚکہِ تمیٖز کٔرِتھ۔ کیٛاہ ہیٚکہِ کٔرِتھ؟ تمیٖز کٔرِتھ۔ بھلٲیی منٛز تہٕ بُرٲیی منٛز ہیٚکہِ کٔرِتھ تمیٖز۔ تمیٖز۔ امام جعفر صادق صٲب چھُ تبسم کران، فرمونس، تیٚلہِ کیٛاہ وَنو تٔمِس جانورس یُس بھلٲیی منٛز تہٕ بُرٲیی منٛز تمیٖز چھُ ہٮ۪کان کٔرِتھ؟ تیٚلہِ چھا سُہ تہِ دٲنِشمند؟ اگر ژٕ کٲنٛسہِ جانورس سۭتۍ رُژر کرکھ، سُہ جانور چھُنہ تورٕ رُژر کران، تیٚلہِ حض ہوٗنٕے نِیُن، پالتوٗ جانورٕے نِیُن کانٛہہ گرِ یُس تُہۍ رچھان چھِون۔ ییٚلہِ جانور چارپاہ تہِ رچھون، أمِس پیار محبت دِمو، أمِس بھلٲیی کرو، یہِ جانور چھُنہ اورٕ واپس بھلٲیی کران؟ چھا کِنہٕ نہ؟ وۄنۍ یُس ہوٗنِس سۭتۍ تہِ اکڑ کرِ، أمِس کنہِ لایہِ، أمِس دٕر دٕر کرِ، یہِ ہوٗن تہِ چھُس کُنہِ ساتہٕ ژٔپِس وۄتھان، چھُس نہ وۄتھان؟ یِتھَے کٔنۍ چھُ فرمان امام جعفر صٲب، تیٚلہِ کیٛاہ خطا؟ دٲنِشمندی ہُنٛد کیٛاہ تقصیٖر بَرو تیٚلہِ؟ تیٚلہِ چھُ جانورن منٛز تہِ یہِ دٲنِشمندی۔ حضرت امام اعظم صٲبن فرمو، حضرت، تیٚلہِ فرمٲوِو نہ تُہی، مےٚ نزدیٖک ٲس بُرٲیی تہٕ بھلٲیی کرن وٲلِس، تمیٖز کرن وٲلِس ونان دٲنِشمند، مگر تۄہہِ نزدیٖک کس چھِ تیٚلہِ دٲنِشمند ونان؟ فرمووُکھ، دٲنِشمند ہبا گوٚو سُہ، ییٚمِس سۭتۍ بُرٲیی یی کرنہٕ، مگر یہِ کرِ یورٕ بھلٲیی۔ سبحان اللہ۔ کیٛاہ کرِ؟ دٲنِشمندی، دٲنِشمند انسان گوٚو سُہ، یس سۭتۍ یورٕ بُرٕ ورتاو کران، سُہ کیٛاہ کرِ اورٕ؟ یہِ سبق کتہِ چھُس میوٗلمُت؟ از دربارِ حضرت شاہِ ولایت علی المرتضیٰ۔ ییٚلہِ تِمن خلافت باطنی آیہِ عطا کرنہٕ، حضور پر نور صلی اللہ علیہ وسلم فرموس، اے علی، اگر ژےٚ کانٛہہ بُرٲیی کری، ژٕ کیٛاہ کرکھ یورٕ؟ عرض کوٚرُن، حضرت، بہٕ حض آسہٕ تِمن سۭتۍ رٕژر کران، بہٕ آسہٕ بھلٲیی کران۔ فرمونس، سُہ زن روٗد اورٕ بُرٲیی کران، ژٕ کیٛاہ روزکھ یورٕ، ژٕ کیٛاہ کرکھ یورٕ معاملہٕ تیٚلہِ؟ فرمووُکھ، حضرت، بہٕ روزٕ تیٚلہِ تہِ بھلٲیی کران۔ اہن سا، وۄنۍ زن آو نہٕ سُہ بُرٲیی کرنہٕ نِش باز کینٛہہ، ژٕ کیٛاہ روزکھ کران؟ فرمووُکھ، حضرت، ییٚلہِ نہٕ سُہ بدی کران کران تھکہِ، بہٕ کتہِ تھکہٕ رٕژر کران کران؟ یہِ اوس سبق میوٗلمُت از دربارِ حضرت شاہِ ولایت علی المرتضیٰ رضی اللہ تعالیٰ۔ سبق میوٗلمُت۔ اَمے دیُتُکھ دٲنِشمند قرار سُہ، ییٚمِس اورٕ یی بُرٲیی، یہِ کرِ یورٕ بھلٲیی۔ یِہنٛدسٕے صحبتس منٛز چھُ پروان، یِہنٛدسٕے صحبتس منٛز چھُ پلان۔ کُس؟ حضرت امام اعظم رحمت اللہ علیہ۔ امام اعظم رحمت اللہ علیہ اوس پیٖر حضرت امام جعفری۔ کُس اوس پیٖر؟ حضرت امام جعفر۔ لۄکٕٹ ٲسۍ نہٕ کینٛہہ، فرمووُکھ، لولا السنتان۔ ژٕ زانہِ ہن حضرت امام ابو حنیفہ پنُن مسلک دار، ییٚمۍ مسلکِ حنفیہ اوٚن بارسس، یُس زن اسلامک جیورسپروڈنس، فقہ حنفیہ سُک سکول آف فقہ چھُ، امیُک بٲنی چھُ حضرت امام ابو حنیفہ۔ حضرت امام ابو حنیفہ رحمت اللہ علیہ چھُ پنٕنۍ راے بیان کران امام جعفر صادق صٲبس متعلق فرماوان، لولا السنتان، 2 ؤری لٔگۍ یِمن، لاسٹٕکۍ 2 ؤری حضرت امام جعفر صادق صٲبنِس صحبتس اندر۔ 2 ؤری لٔگِکھ اتہِ۔ یِمن 2 ؤرین متعلق چھُ فرمان امام ابو حنیفہ رحمت اللہ علیہ قول مشہورس اندر فرماوان، لولا السنتان لہلک نعمان۔ اگر نہٕ امام ابو حنیفہ رحمت اللہ علیہ تٔمِس شخصیت، ییٚمِس لُکھ چھِ ونان امام اعظم رحمت اللہ علیہ، اگر نہٕ 2 ؤری بہٕ دِمہٕ ہا در خدمت حضرت امام جعفر صادق، بہٕ تہِ گژھٕ ہا تیٚلہِ ہلاک۔ بہٕ اوسُس ہلاک گژھنس تیار۔ مےٚ تہِ لگہِ ہا نہٕ شاید یہِ معرفتُک نوٗر اَتھِ کینٛہہ، یہِ عرفان اَتھِ کینٛہہ، یہِ باطنی مقام لگہِ ہم نہٕ اَتھِ کینٛہہ۔ بہٕ اوسُس ظٲہِرس سۭتی یوت ہلاک گژھنس تیار، مگر یِمو 2 ؤرِیو واتنووُس بہٕ تتھ مقامس پٮ۪ٹھ یتھ نہٕ نعمل بدل نیرِ کانٛہہ چیٖز۔ امام اعظم رحمت اللہ علیہ، یِمن تہِ اوس مرشد حضرت امام جعفر صادق، بلکہ امام مالک رحمت اللہ علیہ تہِ چھِ صحبت کٔرمٕژ اختیار۔ یِم تہِ ٲسۍ یِہنٛدِس صحبتس منٛز بیہان، یِم تہِ ٲسۍ یِہنٛدِس صحبتس منٛز علم ہیٚچھان۔ اور امام مالک صٲبس تہِ اوس یِمے مرشد، اور حضرت بایزید بسطامی رحمت اللہ علیہ تہِ اوس مرشد حضرت امام جعفر صادق رحمت اللہ، یُس ولایتُک آفتاب چمکو، ولایتُک آفتاب چمکو۔ حضرت امام جعفر صادق صٲبو عالمِ ولایتس اندر امام حضرت بایزید بسطامی رحمت اللہ علیہ سٕنٛز شخصیت پتھ کُن تیار کٔرِتھ۔ یِم ٲسۍ تزکیہ نفوس کران، یِم ٲسۍ تعلیٖم دین دِوان، یِم ٲسۍ عرفان بٲگراوان، یِمو کٔرۍ تِم شخصیت تیار، یِمو عالم اسلام گاشرو، یِمو عالم اسلام پرزنو، یِمو عالم اسلام زندٕ تھوو۔ امی فرمو رسول رحمت صلی اللہ علیہ وسلم حدیث مبارکہ اندر، لا يزال الإسلام عزيزا، فرمو بالکل روزِ اسلام توتام لگاتار تہٕ پیہم پٲٹھۍ توتام اصل صورتس منٛز موجود، ظٲہر تہِ روزِ اصل صورتس اندر موجود، باطن تہِ روزِ میون اصل صورتس منٛز موجود۔ إلا 12 إماما، یوتام یِم میٲنۍ 12 امام امتس منٛز موجود روزن۔ سبحان اللہ۔ خلیفۃ الوقت، وقتٕکۍ پادشاہ، یِم ٲسۍ پنٕنۍ حکمرٲنی ہٕنٛدٮ۪ن کامٮ۪ن سۭتۍ آوٕرۍ آسان، یِم ٲسۍ نہٕ کنٹریبیوٹ ہٮ۪کان اسلامس تہِ کٔرِتھ کینٛہہ۔ یِم امام ٲسۍ کران، یِم ٲسۍ لُکن تزکیہ نفس کران، علمِ دین دِوان، علمِ قرآن دِوان، علمِ معرفت دِوان، پنٕنۍ زان پہچان دِوان، معرفت الہی دِوان، معرفت رسول دِوان۔ یِم ٲسۍ گٲشراوان، تمام لُکن ہٕنٛدٮ۪ن قلوبن تہٕ اذہانن ٲسۍ بیدار کران۔ یِم ٲسۍ لُکن ہٕنٛدۍ مردٕ دِل زِندٕ کران۔ اور پادشاہی وقت ٲسۍ پننٮ۪ن خاصی حکومت کٮ۪ن کامٮ۪ن سۭتۍ مصروف آسان، جنگ و جدالن سۭتۍ مصروف آسان، پننٮ۪ن عٲشن تہٕ عشرتن سۭتۍ مصروف آسان۔ یِم امام ٲسۍ دینِ اسلام کِس خدمتس اندر، دینِ اسلامُک باغ سگناونس اندر مشغول آسان۔ امی فرمو حضورو، لا يزال الإسلام عزيزا إلا 12 إماما۔ یوتام یِم میٲنۍ 12 امام امتس منٛز موجود روزن، توتام روزِ اسلام صحیح سالم، توتام ہیٚکہِ نہٕ اسلامس کانٛہہ تبدیل کٔرِتھ، توتام ہیٚکہِ نہٕ اسلامُک نہ ظٲہر کانٛہہ تبدیل کٔرِتھ، نہ باطن کانٛہہ تبدیل کٔرِتھ۔ یِم روزن اسلامٕچ خدمت ظٲہرن تہِ کران، باطنن تہِ کران، بلکہ روزِ اسلام غٲلب توتام، یوتام یِم 12 امام میٲنِس امتس منٛز موجود آسن۔ یہِ اوس مقام حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ۔ تھوٚد مقام اوس ربِ کائناتن کوٚرمُت عطا۔ اور یِہُنٛد وصال سپُد ییٚتھۍ ماہِ رجب المرجبس اندر۔ وصال سپدِتھ آیہِ مدفوٗن کرنہٕ جنت البقیعس اندر در مدینہ منورہ۔ در مدینہ منورہ چھِ یِہنٛز جنت البقیعس اندر یِہنٛز زیارت۔ رب کائنات کٔرِنۍ اَسہِ یِہنٛدٮ۪ن فیوضاتن، برکاتن، عنایاتن۔ مےٚ کوٚر مختصر اَمہِ مۄکھٕ یہِ کہِ یتھ مسجد شریفس یُس زن تعمیٖر چھُ سون چلان، مسجد شریف چہِ تعمیٖر خٲطرٕ چھُس بہٕ سارنٕے یِم یتھ مٔشیٖد گِرد نواحس اندر روزان چھِ، نماز چھِ پران یا ہمسایگی اندر چھِ، قربِ جوارس اندر چھِ روزان، مٔشیٖد چھِ زیرِ تعمیٖر۔ ییٚمہِ مٔشیٖد ہٕنٛدِ زیرِ تعمیٖر خٲطرٕ یُس پونٛسہٕ لگان چھُ، اتھ چھُنہٕ ذٔریعہٕ آمدنی کانٛہہ، اتھ چھُنہٕ باقٕے طریٖقہٕ کانٛہہ ذٔریعہٕ آمدنی سوائے یِمنٕے لُکن پٮ۪ٹھ منحصر یِم یتھ قربِ جوارس اندر روزان چھِ۔